نعتٕکۍ زٕ ترٛےٚ شعر، مگر عربی پٲٹھۍ۔ نعت چھُ عربی اور نعت چھُ لیوٗکھمُت حضرت امام حسین سٕنٛدِ فرزند حضرت زین العابدین۔ اور یہِ نعت چھُو تُہۍ پرٛٮ۪تھ صُبح دعایہِ صُبحس منٛز پران اکھ زٕ شعر۔ تہٕ اَمہِ موٗجوٗب چُن مےٚ یہِ نعت، مےٚ دوٚپ تاکہِ نذرانہ عقیدت کرو أسۍ تہِ پیش در خدمت آلِ حضرت محمد عربی صلی اللہ علیہ وسلم۔ سٲری پرو صلی اللہ علی محمد وعلی آل، صلی اللہ علی محمد وعلی۔ وأصحاب محمد وأهل بيته. بس إن الديار الصبا يوما إلى أرض، بلغ سلامي روضة فيها النبي المحترم صلى الله على وعلى آله وأصحاب محمد وأهله. من وجهه شمس الضحى، من خده بدر، من ذاته نور الهدى، من كفه بحر الهمم، صلى الله على وعلى آله وأصحابه وأهله. لولن ؤنِو سٲری، یا رحمة للعالمين أنت الشفيع۔ نہ دِل ؤنِو سٲری، یا رحمة للعالمين أنت الشفيع، ارحم لنا يوم الحزين فضلا وجودا والكرم، صلى الله على وعلى آله وأصحابه وأهل بيته۔ واللہ کیٛاہ حضرت امام زین العابدین لیکھان، دپان، أكبادنا مجروحة من سيف هجر المصطفى۔ دپان، سٲنۍ دِل چھِ غمزد، تِکیازِ نبی پاکس نِش چھِ دوٗر بظٲہِر۔ نبی پاکس نِش چھِ بظٲہِر۔ پتہٕ دپان، طوبى لأهل بلدة، ہے خوشخبری ٲسِن مدیٖنہٕ کٮ۪ن لُکن، یِم چھِ ہمساے رسوٗلِ تاجدارس۔ چھُ حضرت امام زین العابدین لیکھان، أكبادنا مجروحة من سيف هجر المصطفى، مگر طوبى لأهل بلدة فيها النبي المحتشم، صلى الله على وعلى آله وأصحابه۔ لاسٹُک شعر کَرٕ بہٕ عرض، انشاءاللہ اَتھ منٛز چھُ امام زین العابدین سُنٛد ناو تہِ، تِکیٛازِ یہِ چھُ مقطع۔ سٲری پرو لولہٕ سان۔ یا رحمت للعالمین ادرک لزین العابدین۔ سٲری لولہٕ سان۔ یا رحمت للعالمین ادرک لزین۔ واے محبوس ایدی ظالمین فی الموکب والمزدحم۔ صلی اللہ علی وعلی آلہ وأصحابہ۔ یُس یہِ مقطع چھُنہ امام زین العابدینو لیوٗکھمُت، اَمیُک مقطعُک ییٚلہِ ترجمہٕ چھُ پران، زن چھُ باسان سیوٚد کربلٲیی کِس مٲدانس منٛز زن یہِ لیوٗکھمُت۔ تِکیٛازِ یہِ چھُ ونان، یا رحمت للعالمین ادرک لزین العابدین، یا رسول اللہ، مدد کٔرِو پننِس زین العابدینس۔ کیٛاہ حض دٔلیٖل؟ محبوس ایدی الظالمین، بہٕ حض چھُس ظٲلمن منٛز قٲد۔ شاباش، بہٕ چھُس ظٲلمن منٛز۔ آے ہاے، یہِ چھُ امام زین العابدین لیکھان۔ بیٚیہِ پرہوس، یا رحمت للعالمین ادرک لزین۔ ییٚتٮ۪س تر بیٛاکھ کتھ سمجھ، یہِ تہِ بوٗزِو، کیٛازِ وٕنکٮ۪س آے۔ حضرت زین العابدین کسُنٛد فرزند چھُ؟ نہ، سٲری کٔرِو کتھ، کسُنٛد؟ امام عالی مقام سُنٛد، امام حسین سُنٛد۔ یہِ چھُ منگان مدد رسول تاجدارس۔ آلِ رسول گوٚو، یِم ٲسۍ زانان نبی تاجدارس مدد منگُن چھُ جٲیز۔ یا رحمت للعالمین ادرک لزین العابدین، مدد کٔرِو حض زین العابدینس یا رسول اللہ۔ بہٕ حض چھُس ظٲلمن ہٕنٛدِس قٲدس منٛز قٲد وٕنکٮ۪س۔ ظٲلمن ہٕنٛدِس ظُلمس منٛز حض چھُس یا رسول اللہ۔ سٲری پروا أسۍ تہِ سٲری۔ یا رحمت للعالمین ادرک لزین۔ واے محبوس ایدی الظالمین فی الموکب والمزدحم۔ صلی اللہ علی وعلی آلہ وأصحابہ۔